السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ یعنی طالب حسین، یُس ڈسٹرکٹ کپواریُک اوس روزن وول۔ یعنی ڈسٹرکٹ کپوٲرِس منٛز چھِ اکھ جاے آورا، یہِ اوس تتہِ روزان۔ تۄہہِ آسیو پتہ، آز برونٛٹھ تقریباً 15 دۄہ آیے یہِ اپڈیٹ کہِ یہِ گوٚو گرِ مِسِنگ، یعنی یہِ اوس درٛامُت درسگاہ تہٕ یہِ آو نہٕ تورٕ واپس کِہیٖنۍ۔ یعنی فی الحال کیٛاہ انفارمیشن تتھ متعلق، یعنی طالب سٕنٛدِس بارس منٛز لوٚگا کانٛہہ پتہ کِنہٕ نہ؟ چوٗنٛکہِ تۄہہِ آسیو پتہ، یُس پولیس، آرمی، پرٛٮ۪تھ کُنہِ جایہِ ٲس سٔرچِنگ چلان کہِ طالب کوٚت گوٚو۔ تِم ٲسۍ جنگلو مٔنٛزۍ گران۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، وٕنکیٚنَس چھِ پرٛٮ۪تھ کُنہِ جایہِ یِہوٚے پوسٹر لگٲیِتھ کہِ طالب چھُنہٕ اَتھِ لگان کِہیٖنۍ۔ یہِ اوس درٛامُت درسگاہ، یہِ آو نہٕ تورٕ واپس کینٛہہ۔ دوستو، أڑۍ چھِ وَنان، یہِ ما کھیوٚوُکھ جانورو، خۄدا رٔچھِنۍ۔ یعنی یہِ چھُنہٕ پاسِبلٕے، یِم چھِ روزان بازرَس منٛز، تور ہیٚکہِ نہٕ جانور اَتھی۔ بیٚیہِ دۄہلہِ چھِ آسان سٲری بازرٕ کِنۍ پَکان، اَپٲرۍ کُس جانور آسہِ۔ تقریباً گٔے أمِس 15 دۄہ مِسِنگ گٔمتِس۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، یِم تہِ پُلٹِکَل پارٹیٖز چھِ، تِم چھِ وَنان، یُس أمۍ سٕنٛدِس بارَس منٛز کانٛہہ اِنفارمیشَن دی، کُل مِلا کر دِن تٔمِس اِنسانَس تقریباً 12 لَچھ رۄپیہِ انعام۔ أمۍ سٕنٛز عمر ٲس خٲلی 8، یعنی 8 وُہُر گوٚو واریاہ لۄکُٹ، یعنی نہ آسہِ أمِس کٲنٛسہِ سۭتۍ دُشمنی نہٕ کینٛہہ۔ دوستو، فی الحال چھِنہٕ أمۍ سٕنٛدِس بارَس منٛز کانٛہہ پتہٕے چلان، یعنی یہِ کوٚت چھُ گوٚمُت، کیٛاہ گوٚو أمِس سۭتۍ ٲخِر۔ مگر أمۍ سٕنٛدۍ گرِکۍ چھِ واریاہ پریشان، پرٛٮ۪تھ کُنہِ جایہِ چھِ أمِس وٕنکیٚنَس گاران، یعنی پرٛٮ۪تھ کُنہِ جایہِ چھِ سٔرچِنگ چلان۔ دوستو، میانہِ ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ اگر یہِ کٲنٛسہِ بنٛد چھُ تھوٚومُت، سُہ ترٛٲیِن أمِس مہربٲنی کٔرِتھ یَلہٕ، کیٛازِکہِ أمۍ سٕنٛز غلطی کیٛاہ چھِ، یہِ چھُ واریاہ لۄکُٹ۔ دوستو، أمۍ سٕنٛدۍ گرِکۍ چھِ وَنان، اگر یہِ کٲنٛسہِ بنٛد چھُ تھوٚومُت، پتہٕ چھُ سُہ کھۄژان، اَسہِ ترٛاوُن یہِ یَلہٕ تہٕ اَسہِ پٮ۪ٹھ ما نِن کانٛہہ ایکشن، یعنی اَسہِ ما کرن کینٛہہ کیس وغیرہ۔ یِم چھِ وَنان، اَسہِ دِیِن صرف بچہِ واپس، اَسہِ چھِنہٕ کٲنٛسہِ سۭتۍ کانٛہہ دُشمنی، نہ کرو أسۍ کٲنٛسہِ پٮ۪ٹھ کانٛہہ ایکشن۔ یعنی اگر کٲنٛسہِ بنٛد وغیرہ چھُ تھوٚومُت، سُہ ترٛٲیِن کُنہِ جایہِ چِٹھۍ وغیرہ، یعنی طالب چھُ فلٲنی جایہِ بنٛد۔ باقی دوستو، وۄنۍ چھِ سانہِ طرفہٕ یِہوٚے گُزٲرِش، اگر یہِ کٲنٛسہِ بنٛد چھُ ترٛوومُت، سُہ ترٛٲیِن أمِس مہربٲنی کٔرِتھ یَلہٕ۔ وۄنۍ کٔرۍزیو خۄدایَس کُن یِہوٚے دُعا کہِ خۄدا واتنٲیِن أمِس صحیح سلامت گرٕ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔